دوستو تۄہہِ چھُو حظ پاے کہِ کینٛہہ لوٗکھ آسان یِم قیامتٕکۍ دۄہ خر سٕنٛز شکلہِ منٛز وۄتھان، تۄہہِ چھُو حظ پاے تِمن کیاہ آسہِ یوٗت بوٚڑ گۄناہ اور خطا کیاہ آسہِ تِمن یوٗت بوٚڑ ییٚمہِ سۭتۍ تِم قیامتٕکۍ دۄہ خر سٕنٛز شکلہِ منٛز وۄتھان؟ دوستو تِمن آسہِ خطا یہِ کہِ تِم آسن نِمازِ منٛز اِمام صٲبس برونٛہہ وۄتھان، یُتھُے اِمام صٲب رُکوٗ منٛز تھوٚد آسہِ وۄتھان تِم آسن اِمام صٲبس برونٛہہ کھڑا گژھان، یُتھُے اِمام صٲب سجدٕ منٛز تھوٚد چھُ وۄتھان تِم آسن اِمام صٲبس برونٛہہ تھوٚد وۄتھان. اَمے وجہ کیاہ گژھِ تِمن تیٚلہِ اللہ تعالیٰ روزِ محشر کہِ دۄہ خر سٕنٛز شکلہِ منٛز. پانہٕ تہِ بچو اور باقین تہِ دِمو یِمن چیٖزن بچنٕچ دعوت. یہِ ویٖڈیو واتناوو باقین تانٮ۪تھ، خبر یِم تُہنٛد شیر کرنہٕ سۭتۍ ما ہیٚکہِ کانٛہہ بٔچِتھ امہِ گۄناہ نِش. اللہ تعالیٰ دِنۍ مےٚ تہِ عمل کرنُک توفیٖق اور تۄہہِ تہِ دِنۍ عمل کرنُک.